وٕنکیٚنس پٮ۪ٹھ شرفا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ژےٚ وٲجِب کوٚرُتھ تکلیف أمۍ سٕے، أمۍ سٕے یہِ نفع۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژےٚ ثٲبت صفات، یا اللہ، ژےٚ ثٲبت صفات۔ متکلم۔ صلوات۔ اللهم صل على محمد وآل محمد۔ قٲدِر عٲلِم قدیٖم بذات، قٲدِر عٲلِم قدیٖم بذات۔ صفت چھے یۄس چھے یہِ ذات، سۄے صفت چھے۔ اللهم صل على محمد وآل محمد۔ قٲدِر عٲلِم قدیٖم بذات، یۄس چھے یہِ ذات، سۄے صفت چھے۔ یا اللہ، چٲنِس ازلس نہٕ اولاد۔ سرمد چٲنِس ابدس نہٕ انتہا۔ کیٛاہ چٲنِس اسمس یا اللہ جلال و کمال صلوات۔ اللهم صل على محمد وآل محمد۔ ژےٚ نہٕ مارٕ ژےٚ نہٕ مارٕ۔ جسم نہٕ ترکیب ژےٚ کُن جانو۔ صل على محمد وآل محمد۔ ژےٚ نہٕ کُنہِ طرفہٕ احتیاج، زمانو ؤنۍزیو تُہۍ لاسٹَس۔ ژےٚ کُن محتاج سون اللهم صل على محمد وآل محمد۔ یا اللہ، ژےٚ نہٕ علم جایہِ ہدی، ژےٚ نہٕ چھُکھ لا ولد لا شریک بے ہمتا۔ اللهم صل على محمد وآل محمد۔ یُس نہٕ زانہِ اصوٗلِ دیٖنٕچ، دلیٖلا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یُس نہٕ زانہِ اصوٗلِ دیٖنٕچ دلیٖل۔ سُہ روزِ مومنان ہٕنٛزِ نیرِ دزِ منٛز نارس نعوذ باللہ۔ یس نہٕ ییٚتہِ آسہِ حُبِ شاہ، زانن پنُن امام۔ مسلمانے مرِ کٲفرا مرِ کٲفرا سُہ بانو شاہ سٕنٛز مایا وَن ژٕ۔ نازُک جاے۔ شٲے اَمے تاکہٕ شٲے اَمے تاکہٕ۔ چھُٹی کرو یتھ روزدارتٕچ۔ محشرٕکۍ مٲدان، محشرٕکۍ مٲدان، ہتہٕ باوٕ کنہِ۔ ہتہٕ باوٕ کنہِ۔ مگر یہِ مومِن کیٛاہ کرِ؟ پانو تیٚلہِ۔ مانو تیٚلہِ۔ مانو تیٚلہِ۔ مانو تیٚلہِ۔ پانو چھُس حیران، مۄکلاے مےٚ کانٛہہ عملا۔ اما تس مظلوم سٕنٛدِ ودنُک مےٚ چھُم۔ چھُس حیران، مۄکلاے مےٚ کانٛہہ عملا۔ اما تس مظلوم سٕنٛدِ ودنُک مےٚ چھُم۔ تس مظلوم سٕنٛدِ ودنُک مےٚ چھُم۔ تس ریش چھٔتۍ سُنٛد ودنُک مےٚ چھُم۔ اَسہِ چھِنہٕ کانٛہہ وَتھا اِمام حُسینِس وَدنہٕ وَرٲے چھِنہٕ أسۍ کٕہٕنۍ وَتھ۔ مگر جناب زہرا دَپان، توٚتام اَژٕ نہٕ بہٕ جنتَس منٛز، یوٚتام بہٕ پنٕنہِ شِہہ ژانَکھ جنتَس۔ دۄہ اَکہِ اوس اِمام جعفر صادق علیہ السلام تہٕ والسلام، أمِس اوس ذٲکِر اَکھ، أمِس اوس ناو جعفر عفان۔ أمۍ اوٚن یہِ بُلٲیِتھ، دوٚپنَس، مےٚ بوٗز ژٕ چھُکھ مرثی وَنان، مےٚ وَن پنٛنِس جد سٕنٛز، اِمام حُسین علیہ السلام تہٕ والسلام سٕنٛز مرثی۔ پانَس دٔچھنہِ کَنہِ بیٚہنووُن، سٮ۪ٹھاہ عزت کوٚرنَس۔ دوٚپنَس، ہو جعفر، ژٕ پَر مرثی۔ مگر ودان ودان ؤنۍزیو، دعوا چھُ، زن چھُ گژھان تِژھ مارٕ۔ اَدٕ وۄنۍ واتان واتان وۄنۍ۔ ترٛٲومٕژ؟ علی اکبرن کیٛاہ ٲس سلار ترٛٲومٕژ؟ کُس کیٛاہ صدا اوس دِوان امام حسین علیہ السلام تہٕ والسلام؟ روٗد کُنُے نا۔